آداب، خبرٕ وِستار سان۔ پوٗرٕ دُنیاہَس سۭتۍ سۭتۍ آو کٔشیٖرِ منٛز تہِ انٹرنیشنل پھٮ۪رن ڈے سٮ۪ٹھاہ چِکہٕ چاوٕ سان مناونہٕ۔ اپلوڈ کرنہٕ خٲطرَے نہٕ صحیح، ییٚمۍ نہٕ زانٛہہ پھٮ۪رن اوس لوگمُت، تٔمۍ تہِ لوگ پھٮ۪رن۔ پھٮ۪رن چھُ ؤری وادو پٮ۪ٹھ کٲشِرِس سۭتۍ سۭتۍ۔ پھٮ۪رن سُنٛد نٲلۍ، أنٛدرِمٮ۪ن پلون ہٕنٛدۍ لۄکٕٹۍ بٔڑۍ سٲری ٲلۍ تہِ چھِ غٲب گژھان۔ زمانن کٔر ترقی تہٕ سۭتی کٔر سٲنۍ أمۍ پھٮ۪رنن تہِ۔ اکھ گوٚو کھُلہٕ ڈُلہٕ پھٮ۪رن، کھۄرن تل کانٛگٕر تہٕ شُر بیبِس۔ بیٛاکھ گوٚو تُتہٕ نور، زور لٲگِتھ تہِ چھُنہٕ نفر دور ہٮ۪کان تُلِتھ۔ بۄنہٕ گام کِس املالس گٔے تمہِ ساتہٕ امہِ پھٮ۪رنہٕ سۭتۍ پریشٲنی، ییٚلہِ سُہ پھٮ۪رن لٲگِتھ بازر دۄد اننہِ درٛاو۔ تفصیلاتو مُطٲبِق اوس نٮ۪برٕ روٗد پٮ۪وان تہٕ املالن تُج دۄدٕ وٲر پھٮ۪رنس اندر تہٕ درٛاو دۄد اننہِ۔ وُنہِ اوس املال کینٛہہ قدمٕے پکان برونٛہہ کہِ پٔتۍ کِنۍ گٔے شُرِنۍ، تٔتھۍ سۭتۍ گوٚو آلو پھٮ۪رن کہِ اندر۔ کیٛاہ ہے؟ املال نہٕ یورٕ مانان، ہورٕ نہٕ ہُہ مانان، وٕچھان وٕچھان کھٲلِکھ املالس بٕتھِس 72 ٹونٛگن۔ املالنہِ خاندانہِ ییٚلہِ املالس ووٚن کہِ یہِ کۄس بد شکلی کرنٲوٕتھ، در جواب ووٚن املالن، پھٮ۪رنس اندر دودھ ہے، نٮ۪برٕ پٮ۪وان روٗد ہے، بٕتھِس پٮ۪ٹھ یِم 72 ٹونٛگن میرے پھٮ۪رن کا سود ہے۔ پھٮ۪رن چھُ سانہِ ثقافتُک اکھ اہم حصہٕ تہٕ یہِ چھِ سٲنۍ پہچان۔ پتہٕ چھِ الگ کتھ، ونٛدس منٛز تہِ ہرگاہ کانٛہہ بوٚڑ افسر کٔشیٖرِ یِوان چھُ، سُہ چھُ تقریٖر برونٛہہ گۄڈٕ لاگان پھٮ۪رن، ادٕ چھُ کھسان سٹیج کٮ۪ن ہیرن۔ پھٮ۪رنس چھِ پنٕنۍ شوٗب، مگر لاگن وٲلۍ سُنٛد چھُ آسان کیرن، سُہ لاگیا پھٮ۪رن کِنہٕ پھِرِتھ پھٮ۪رن۔